بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھو تہٕ عزت دار بوزن والیو، افغانستانس منٛز امریکی فوجس طالبان مجاہدن ہٕنٛدۍ دٔسۍ بارٕ جٲنی تہٕ مٲلی نۄقصان تُلنہٕ پتہٕ ییٚمہِ انمان راتھ کیُتھ ژوٗرِ ژھیپہِ افغانستانس منٛز جنگی ساز و سامان ترٲوِتھ ژلُن پیوٚو، تمہِ کِنۍ چھُ بھارت تہِ شدید بوکھلاہٹُک شکار سپدِتھ وۄنۍ افغانستانس منٛز پنُن دفتر بند کٔرِتھ یِمن دفترن منٛز کٲم کرن وٲلِس عملس تہٕ اہلکارن افغانستانس منٛز کڑنہِ لوٚگمُت۔ بھارتن ٲس ؤری وادو پٮ۪ٹھ بارٕ سرمایہ کٲری کٔرِتھ افغانستانس منٛز جایہِ جایہِ سفارت خانہٕ تہٕ مابٲقی دفتر قٲیِم کٔرمٕتۍ، یِہنٛدِ ذٔریعہٕ بھارت پٲکستانس تہٕ طالبان مجاہدن خلاف یش دہشت گردانہٕ کاروٲیی کران اوس۔ مگر وۄنۍ امریکی فوجچہِ افغانستانس منٛز جبری طور بے دخلی پتہٕ ییٚمہِ انمان طالبان مجاہدن ہٕنٛز پوٗرٕ افغانستانس منٛز کامیٲبی سان پیش قدمی جٲری چھِ، تمہِ کِنۍ چھُ بھارتس یہِ خوف لاحق سپُدمُت زِ بھارتٕکۍ تمام یش منصوٗبہٕ نیرن نٔنۍ۔ یِہوٚے وجہ چھُ زِ بھارت چھُ افغانستانس منٛز طالبان مجاہدن ہٕنٛزِ مکمل کامیٲبی برونٛٹھٕے افغانستانس منٛز ژلنہٕ لوٚگمُت۔ قندھار افغانستانس منٛز بھارتن یُس عملہٕ خصوٗصی جہازن ہٕنٛدِ ذٔریعہٕ واپس کوٚڑ، تتھ منٛز ٲسۍ زیادٕ پہن بھارتی جاسوٗس ایجنسی رائے ہٕکۍ اہلکار تہٕ افسر، یِم افغانستانس منٛز طالبان مجاہدن تہٕ خاص کر پٲکستانس خلاف دہشت گردانہٕ کاروٲیی سر انجام دِوان ٲسۍ۔ بھارتن کٔر امریکہ تہٕ اشرف غنی حکوٗمتس سۭتۍ رٔلِتھ افغانستانس منٛز پائیدار امن قٲیِم کرنہٕ حوالہٕ پٲکستان چٮ۪ن مخلصانہٕ کوٗششن زکھ واتناونٕچ تہِ بے حد کوٗشش۔ مگر دُنیا گوٚو بالٲخر یہِ ماننہٕ باپتھ مجبوٗر زِ پٲکستان ورٲے افغانستانس منٛز کانٛہہ پائیدار امن قٲیِم کرُن چھُ ناممکن۔ پٲکستان چو کامیاب سفارتی کوٗششو سۭتۍ ییٚتہِ امریکہ تہٕ طالبان مجاہدن درمیان براہ راست مذاکراتو کِنۍ امریکی فوجٕچ افغانستانس منٛز نیرنٕچ وتھ ہموار سپٕز، تتہِ سپٕدۍ بھارتٕکۍ تِم سٲری یش منصوٗبہٕ تہِ ناکام، یِم بھارت افغانستانٕچ سرزمین استعمال کٔرِتھ پٲکستانس کمزور تہٕ بدنام کرنہٕ باپتھ ورتاوان اوس۔ بھارتن اوس افغانستانس منٛز پنُن اثر رسوخ تہٕ بے حد سرمایہ استعمال کرنہٕ پتہٕ پٲکستانس خلاف دہشت گردانہٕ تہٕ جاسوٗسی سرگرمین ہُنٛد اکھ بوٚڑ بار نیٹ ورک قٲیِم کوٚرمُت، ییٚلہِ زن بھارت افغانستانس منٛز خانہ جنگی تہٕ انتشار پھٲلاونہٕ باپتھ طالبان مُخٲلف گروپن تہٕ اشرف غنی حکوٗمتس اسلحہ تہٕ مابٲقی معاونت تہِ فراہم کران چھِ۔ بھارت چھُنہٕ افغانستانس منٛز پائیدار امن، خاص کر طالبان مجاہدن ہٕنٛز حکوٗمت قٲیِم سپدنہٕ کِس حقس منٛز۔ امیُک اہم تہٕ بُنیٲدی وجہ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی جبری قبضس خلاف جٲری کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی، تِکیازِ بھارت چھُ زانان زِ افغانستانس منٛز طالبان مجاہدن ہٕنٛز کامیٲبی تہٕ پائیدار امنہٕ سۭتۍ ییٚتہِ کٲشرٮ۪ن مجاہدن بھارتٕچہِ جبری غلٲمی خلاف لڑنُک اکھ نوٚو جوش، ولول، ہمت تہٕ حوصلہٕ میلہِ، تتہِ لگہِ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی اکھ نوٚو لرِ پھِرُن تہِ۔ تبصرٕ ووت اند، پنُن تھٲیزیو خیال، دِیِو مےٚ اجازت، خدایس حوالہٕ۔